سبحان الله والحمد لله ولا إله إلا الله والله أكبر ولا حول ولا قوة إلا بالله. سبحان الله والحمد لله إلا الله والله أكبر ولا حول ولا قوة بالله العلي. سبحان الله والحمد لله ولا إله إلا الله والله أكبر ولا حول بالله العلي. فاغفر له وللحاضرين، فاغفر له وللحاضرين. يا واسع المغفرة، يا فضل اغفر لي. اللهم صل على سيدنا وعلى آل سيدنا ومولانا. ہٲوِو جمالِ ناز، ہٲوِو جمال، یا رحمة لل، یا رحمة لل۔ اللهم سيدنا محمد وعلى آل ومولانا۔ بر تشین لب اسہِ غمگین، بر تشین لب اسہِ غم، یا رحمة لل، یا رحمة لل۔ اللهم سيدنا محمد وعلى آل ومولانا۔ نظرا کٔرِو مسکیٖننٕے، نظرا کٔرِو، چھی دٲدۍ سانٮ۪ن سیٖننٕے، چھی دٲدۍ سانٮ۪ن۔ وۄتھراوہوے قدمن جبیٖن، وۄتھراوہوے قدمن، یا رحمة، یا رحمة لل۔ اللهم سيدنا محمد وعلى آل ومولانا محمد۔ کٔڑِو اَتھٕ نٮ۪بر، منٛگِو سٲری صلاة تنجی من جميع الأهوال والآفات وتقضي جميع الحاجات وتطهر من جميع السيئات وترفع أعلى الدرجات، أقصى الغايات في الحياة. الحمد لله، الحمد لله رب العالمين، والصلاة والسلام على سيد المرسلين وآل كل وصحبه الصالحين، نهاية ما ينبغي أن يصله السائلون، رضي الله عنا وعن جماعة المسلمين الحاضرين منا والغائبين، الأحياء منهم والميتين، وآخر دعوانا أن الحمد لله. رب العالمين۔ پٔرِو سٲری مُسلمان بکمال خشوع و خضوع، بآواز بلند، اعوذ بالله من الشيطان، بسم الله۔ يا أيها الذين آمنوا كتب عليكم الصيام كما كتب على الذين من قبلكم لعلكم تتقون. اللهم اجعل القرآن العظيم ربيع قلوبنا ونور أبصارنا وشفاء صدورنا وجلاء أحزاننا وذهاب همومنا وغمومنا. اللهم استر عوراتنا وآمن روعاتنا. وآخر دعوانا أن الحمد لله رب العالمين. یا رسول چھُکھنا سردار سونُے، اُمتی عاشقن لول چون آو، اُمتی عاشقن۔ ہر لولہٕ سان کلہٕ پان ونٛدٕ ہوے، یِکھنا سو کلہٕ پان ونٛدٕ ہوے، یِکھنا سونُے، اُمتی عاشقن لول، اُمتی عاشقن۔ دوٚپُس طٰہٰ یاسین تعریف چونُے، بڑِ شان ژےٚ ہیوٗ بیٚیہِ نہٕ کانٛہہ آو، بڑِ شان ژےٚ ہیوٗ بیٚیہِ نہٕ کانٛہہ آو۔ پادن ونٛدٕ ہوے قبیلہٕ کرٛو، زبر بڑِ پادن ونٛدٕ ہوے قبیلہٕ کرٛونُے، اُمتی عاشقن لول چون، اُمتی عاشقن۔ خالقن کوٚر ییٚلہِ اظہار چونُے، معشوق پننُے کوٚرنَے ناو، معشوق پننُے کوٚرنَے۔ حوٗر آیہِ کرہوس أسۍ دۄیہِ دۄہ، حوٗر آیہِ کرہوس أسۍ دۄیہِ دۄہنُے، اُمتی عاشقن لول، اُمتی عاشقن۔ یا رسول، ییٚمۍ چون فرمان مون، بیٚیہِ وَنُس، یا رسول، ییٚمۍ چون فرمان مون، پٔزۍ پٲٹھۍ منٛزٕ باغ جنتس ژاو۔ پٔزۍ پٲٹھۍ منٛزٕ باغ۔ وۄنۍ عرفانُک پیالہ چونُے، وۄنۍ عرفانُک پیالہ چونُے، اُمتی عاشقن، اُمتی عاشقن۔ ؤنِو سٲری، یا رسول چھُکھنا سردار، نہ لولہٕ ؤنِو یا رسول چھُکھ نا سرد۔ اُمتی عاشقان، اُمتی عاشقان، کلہٕ پان وندہوے یِکھنا، کلہٕ پان وندہوے۔ اُمتی عاشقان، اُمتی عاشقان۔ تمام حمد، تمام تعریف، تمام شکر، تمام ثنا تس ذاتِ پاکس یُس نہ زاو کٲنٛسہِ، نہ زاس کانٛہہ، نہ زٲوِس کانٛہہ، یُس یِمو ساروٕے چیٖزو نِش منزہ تہٕ پاک۔ دٔپِو بآوازِ بلند، سُہ گوٚو ذاتِ پاکِ حضرتِ اللہ جل ذکرہ جل جلالہ، یس سُنٛد صفت چھُ قل هو الله، الله، لم يلد ولم يكن له۔ لچھِ بٔدۍ، کرور بٔدۍ، اربہٕ بٔدۍ درود السلام، درودن ہٕنٛز بٲرِش لا تحد، درود السلام کُنہِ گِنتی ورٲے، کُنہِ شُمار ورٲے، بر ذاتِ مقدس جناب حضرت محمد عربی صلی اللہ علیہ وسلم، یِم سٲنۍ رفیق پیغمبر صلی اللہ علیہ وسلم، یِم سٲنۍ شفیق پیغمبر صلی اللہ علیہ وسلم۔ دٔپِو بڑِ بڑِ پیغمبر خدا۔ تَلہٕ حض بڑِ بڑِ ؤنِو۔ رسول خدا صلی اللہ علیہ وسلم۔ أکسٕے آوازِ منٛز ؤنِو، سٲنۍ زُو بٔنۍنکھ فدا، سٲنۍ جان بٔنۍنکھ فدا، سٲنۍ اولاد بٔنۍنکھ فدا، سون مول موج بٔنۍنکھ فدا۔ دٔپِو بڑِ بڑِ فدا، فدا، فدا أمِس نُندٕ بٲنِس پیغمبرس صلی اللہ علیہ وسلم۔ سانہِ چھا یِہوٚے عقیٖدٕ؟ الحمدللہ، از چھُ ییٚمہِ ماہِ مُبارکُک، ماہِ رمضانُک، عظمت والہِ، برکت والہِ رٮ۪تُک، یُس وٕنکیٚنس عشرۂ مغفرت چلان چھُ۔ از چھُ عشرۂ مغفرتُک شیٚیِم دۄہ، ماہِ رمضان المبارکُک 16ہِم دۄہ، اور از چھُ ییٚمہِ عظمت والہِ رٮ۪تُک ترٛیٚیِم جمعہ۔ اللہ تعالیٰ کٔرِن یِم سٲنۍ سٲری دۄہ، یِم سانہِ روزٕ درنہِ پننہِ بارگاہہِ منٛز قبوٗل، سٲنۍ منٛگ منٛگ کرٕنۍ پننہِ بارگاہہِ منٛز قبوٗل۔ وُنیُک تام بوٗز اَسہِ پٔتمٮ۪ن دۄن گُذشتہٕ جمعہن اندر ماہِ رمضانٕچ فضیلت، روزن ہٕنٛز فضیلت، روزن ہُنٛد تھزر، روزن ہُنٛد بجر، روزن ہٕنٛز عظمت، روزن ہُنٛد فیض، روزن ہٕنٛز برکت، روزن ہٕنٛز بلندی۔ کیٛاہ چھُ اللہ تعالیٰ ہن یتھ عظمت وٲلِس رٮ۪تس عزت بخشمُت، بلندی عطا کٔرمٕژ، یُس رٮ۪تھ رحمتہٕ سۭتۍ، مغفرتہٕ سۭتۍ، آزٲدی سۭتۍ، نوٗرٕ سۭتۍ بٔرِتھ چھُ۔ أسۍ دَپو سٲری، یا اللہ، یِم عظمت، یہِ رحمت، یہِ بُلندی، یہِ عزت، یہِ وقار، یہِ کٔرۍزِ اَسہِ سارنٕے نصیٖب۔ اَسہِ کٔرۍزِ ییٚمہِ رٮ۪تہٕ کِس مغفرتس اُمیدوار۔ مگر اے مُسلمانو، از بوزو أسۍ أزکہِ جمعہ، گُذشتہٕ جمعہن اندر بوٗز اَسہِ روزن ہٕنٛز فضیلت۔ از بوزو أمِس روزدار سٕنٛز فضیلت۔ از بوزو یُس یہِ روزٕ تھاوان چھُ، یُس یہِ حُکم بجا انان چھُ، یُس یہِ آیہِ کریم بوٗزِتھٕے ونان چھُ، "لبیک یا رمضان، اے ماہِ رمضان، ژٕ آکھ، بہٕ چھُسے حٲضِر، ژٕ آکھ، بہٕ چھُسے سرخم کٔرِتھ، بہٕ چھُسے ژےٚ از دِل و جان وژھِ وٲنجہِ، ذوقہٕ تہٕ شوقہٕ لول برنہٕ خٲطرٕ تیار۔ بہٕ اوسے ژےٚ پیاران، بہٕ کرٕ ڈیشتھ، بہٕ کرٕ ہے استقبال، بہٕ کرٕ ہا اتھ چٲنِس رٮ۪تس منٛز عبادت، بہٕ کرٕ ہن رٲضۍ خدا، بہٕ کرٕ ہن رٲضۍ جناب محمد رسول اللہ۔" اے مُسلمانو، بڑِ بڑِ ؤنِو سبحان اللہ۔ تَلہٕ حض بڑِ بڑِ ؤنِو۔ کیٛاہ فضیلت چھےٚ أمِس روزدارس؟ کم کم انعامات چھُ یہِ حٲصِل کران؟ فرماوان، روایت چھُ کران حضرت عثمان ابن عاص رضی اللہ تعالیٰ عنہ۔ فرماوان، فرمووُکھ، بوٗز مےٚ فرموو حضرت رسول کریم صلی اللہ علیہ وسلم، قال سمعت رسول اللہ، بوٗز مےٚ، فرموو حضرت رسول کریم صلی اللہ علیہ وسلم، یقول الصیام جنة کجنة احدکم من القتال۔ فرمووُکھ، روزٕ دٲری چھےٚ، روز، تیٚلہِ حض بڑِ بڑِ ؤنِو، سِپر۔ روزٕ دٲری چھےٚ سِپر، یِتھ پٲٹھۍ تۄہہِ منٛز کٲنٛسہِ سِپر چھِ آسان جنگس منٛز۔ یعنی فرموو رسول کریم صلی اللہ علیہ وسلم، فرمووُکھ، روزٕ دٲری چھےٚ ڈال، روزٕ دٲری چھےٚ سِپر۔ یِتھ پٲٹھۍ تۄہہِ منٛز کٲنٛسہِ سِپر تہٕ ڈال چھُ آسان جنگس منٛز، سُہ کمہِ خٲطرٕ چھُ آسان؟ اگر دُشمن سُنٛد حملہٕ یی، یہِ بچایہِ میٲنِس جانس، مےٚ واتہِ نہٕ زکھ۔ یتھ وٕنکیٚن کِس وقتس منٛز أسۍ ہٮ۪کو ؤنِتھ بُلٹ پروٗف تہِ، یُس أکِس انسانس بچاوان چھُ۔ ییٚتٮ۪تھ چھُ مُراد، روزٕ چھےٚ بچاوان أکِس روزٕ دارس۔ کیازِ روزِ بچاوان تٔسۍ، ییٚمۍ روزن وژھِ وٲنجہِ لول بوٚر۔ فرموو رسول کریم صلی اللہ علیہ وسلم، روزدٲری چھےٚ سِپر، یِتھ پٲٹھۍ تۄہہِ سِپر چھِ آسان جنگس منٛز۔ یعنی روزدٲری چھےٚ ڈال، روزٕ بچاوِ أمِس روزدارس اللہ تعالیٰ ہس نِش نارِ جہنم کہِ نارٕ نِش۔ پروردگار عالمین بچاوکھ أسۍ۔ پروردگار عالمین اَسہِ تہِ دِ نجات نارِ جہنم کہِ نارٕ نِش، نارِ جہنم کہِ نارٕ نِش۔ گوٚو بوٚڑ انعام أمِس روزدارس کہِ یِم روزٕ چھَس بچاوان کمہِ نِش؟ کُس نارِ جہنم؟ تمہِ نارٕ سوٗر گژھِ وہند بال۔ نہ یا پٔرِو بڑِ بڑِ سٲری اَتھٕ تھوٚد تُلِتھ ٲسِو پران۔ کٔژِ لَٹہِ بار بار۔ تمہِ نارٕ سوٗر گژھِ وہند بال۔ بدکارن واری رٔٹِتھ پکناوان۔ نافرمانن افسوس کیٛاہ وَن، نافرمانن افسوس۔ تتہِ ہا دپہم زاس کتھ کیُتھُے۔ تتہِ ہا دپہم، ہا پانہٕ ییٚمہِ دۄہ دوزخ۔ ہسا بڑِ بڑِ بڑِ، ہا پانہٕ ییٚمہِ دۄہ دوزخ۔ تتہِ ہا دپہم، احدکم من القتال۔ ون بڑِ بڑِ، یِم روزٕ چھَس بچاوان۔ تیٚلہِ حض بڑِ بڑِ ون۔ نارِ جہنم کہِ نارٕ نِش۔ یہِ کُس چھُ بچان؟ روزدار۔ یہِ کُس چھُ بچان؟ یعنی ییٚمۍ ماہ رمضان کِس رٮ۪تس ووٚن، ؤنِو مےٚ سۭتۍ بڑِ بڑِ، لبیک یا رمضان۔ اے رمضانا، حٲضِر چھُسے عبادتہٕ خٲطرٕ، ژےٚ لول برنہٕ خٲطرٕ، ژےٚ ذوق شوق استقبال کرنہٕ خٲطرٕ، چٲنِس رٮ۪تس منٛز عبادت کرنہٕ خٲطرٕ۔ یُتُے یوت نہٕ کینٛہہ مسلمانو، وعن عبداللہ ابن عمر رضوان اللہ علیہ ان رسول اللہ صلی اللہ علیہ وسلم قال الصيام والقرآن يشفعان للعبد۔ فرمو رسول کریم صلی اللہ علیہ وسلم، روایت کران حضرت عبداللہ ابن عمر، فرماوان پٔزۍ پٲٹھۍ فرمو حضرت رسول کریم صلی اللہ علیہ وسلم، فرمووُکھ روزدٲری بیٚیہِ قرآن کریم۔ کٔژ چیٖز گٔے؟ یِمن دۄشوٕنی چیٖزن چھُکھ اے مسلمان آز ژٕ از دِل و جان لول بران۔ اکھ روزدٲری بیٚیہِ قرآن کریم۔ ؤنِو حض بڑِ بڑِ، اکھ روزدٲری۔ فرمو رسول کریم صلی اللہ علیہ وسلم، یشفعان للعبد، یِم کرن شفاعت، یِم کرن أکِس بندس، پننِس پرن وٲلِس، روزدار روزن وٲلِس۔ فرمو رسول کریم، یقول الصیام، ونہِ ماہ رمضان، ونہِ کس ونہِ؟ خدایس۔ کس ونہِ؟ ونہِ ماہ رمضان پروردگارس، اے ربی، اے میانہِ رب۔ ون سا بڑِ بڑِ۔ یہِ کُس ونہِ؟ اے ربی، اے میانہِ رب، انی منعته الطعام والشہوات بالنہار۔ دپس، یا اللہ، مےٚ روٚٹمے یہِ بنٛدٕ پتھ کھٮ۪نہٕ چٮ۪نہٕ نِش۔ مےٚ روٚٹمے یہِ بنٛدٕ پتھ کھٮ۪نہٕ تہٕ بیٚیہِ نفسٲنی خواہشاتو نِش، نفسہٕ کیو مٲلو نِش دۄہلہِ۔ کر دۄہلہِ۔ ادٕ کر تہٕ ژٕ أمِس روزدار سٕنٛدِس حقس منٛز میون شفاعت قبوٗل۔ ادٕ کر تہٕ ژٕ أمِس روزدار سٕنٛدِس حقس منٛز میون شفاعت۔ فشفعنی فیہ۔ یا اللہ، بہٕ چھُسے أمِس بنٛدٕ سٕنٛدِ خٲطرٕ سُفٲرِش کران۔ بہٕ چھُسے أمِس بنٛدٕ سٕنٛدِ خٲطرٕ سُفٲرِش کران، شفاعت کران، یہِ کرُن بری، یہِ کرُن آزاد از نارِ۔ دٔپِو سٲری، یا اللہ۔ بس بڑِ بڑِ ؤنِو۔ اسہِ تہِ کر ماہ رمضان کِس شفاعتس اُمیدوار، سُفٲرِش اُمیدوار۔ یہِ فرمو رسول کریم۔ اکھ ونہِ روزدٲری، بیٚیہِ قرآن کریم۔ یِمن دۄشوٕنی چھُ پانہٕ ؤنۍ تعلق۔ کیازِ یُس یہِ ماہ رمضانُک رٮ۪تھ چھُ، ییٚتھۍ رٮ۪تس منٛز کوٚر اللہ تعالیٰ ہن نٲزِل قرآن کریم بر ذات مقدس جناب حضرت محمد۔ تی چھُ اللہ تعالیٰ فرماوان قرآن کریمس منٛز، بڑِ بڑِ بڑِ، اعوذ باللہ۔ بڑِ بڑِ بڑِ، بسم اللہ۔ شهر رمضان الذي أنزل فيه القرآن۔ دٔپِو، ماہ رمضان چھُ، ون سا بڑِ بڑِ، رٮ۪تھا ماہ قرآن، یتھ منٛز نٲزِل کوٚر اللہ تعالیٰ ہن قرآن کریم پننِس برگزیدٕ پیغمبر جناب حضرت رسول اکرم صلی اللہ علیہ وسلم۔ یِمنٕے دۄن چیٖزن ہُنٛد تذکرٕ چھُ کران حضرت رسول اکرم صلی اللہ علیہ وسلم۔ اکھ یہِ روزدٲری، کٔمۍ سٕنٛدِ خٲطرٕ یہِ؟ روزدار سٕنٛدِ خٲطرٕ۔ بارگاہ خداوندی منٛز أتی کرِ سُفٲرِش، أتی کرِ شفاعت۔ سُفٲرِش کرنہٕ خٲطرٕ یی پروردگارس برونٛٹھ کنہِ، یہِ فرمو رسول کریم صلی اللہ علیہ وسلم۔ فرمووُکھ، بیٚیہِ ونہِ قرآن، بیٚیہِ ونہِ، کِتھ پٲٹھۍ ونہِ؟ اللہ تعالیٰ دی اتھ زبان، واللہ اعلم والرسول، اکھ زانہِ خدا، بیٚیہِ زانہِ رسول۔ فرمووُکھ، قرآن تہِ ونہِ، اے ربی، اے میانہِ رب، ون سا بڑِ بڑِ، ویقول القرآن منعته النوم باللیل۔ دپس، یا اللہ، مےٚ روٚٹمے یہِ چون بندٕ پتھ نِندرِ نِش۔ روتلہِ روٚٹمے پتھ یہِ چون بندٕ، یہِ اوسُے مےٚ کران تلاوت، از دل و جان اوسُے مےٚ پران، یہِ اوسُے مےٚ لول بران۔ کُس قرآن؟ قرآن پران۔ قرآن پران گوٚے نو سُہ۔ قرآن پران زندٕ کیُتھ، قرآن پران دوٚد منصوٗر۔ وۄنۍ قرآن مجید دپس، یا اللہ، فشفعنی فیہ۔ بہٕ چھُسے أمِس تلاوت کرن وٲلۍ سٕنٛدِس حقس منٛز سُفٲرِش کران، شفاعت کران، میون شفاعت کر أمۍ سٕنٛدِس حقس منٛز قبوٗل۔ فرمو رسول کریم صلی اللہ علیہ وسلم، فیشفعان۔ یہِ چھُ بیہقی شریفس اندر حدیث مبارک۔ اتھ حدیث مبارکس چھُ واریاہ انکار کران منکر، مگر بیہقی شریفس اندر چھُ یہِ حدیث مبارک۔ فیشفعان، فرمو رسول کریم، اللہ تعالیٰ کرِ یِمن دۄشوٕنی ماہ رمضانُک تہِ اور قرآن مجیدُک تہِ شفاعت أمِس بندٕ سٕنٛدِس حقس منٛز قبوٗل۔ دٔپِو سٲری یا اللہ۔ رضا تُہۍ تُلِو تھوٚد۔ أتی ؤنِو سٲری بڑِ بڑِ یا اللہ۔ یا اللہ۔ أسۍ تہِ چھِ اُمیدوار قرآن مجید کہِ، ماہ رمضان کہِ شفاعتٕکۍ۔ پروردگار عالمیٖنا، کرکھ نہٕ اَسہِ تہِ تِمن خۄش، کرکھ نہٕ اَسہِ تہِ تِمن خۄش۔ تٔمی ہیٚچھنٲے حضرت رسول کریم منگان ٲسۍزیو ییٚمہِ نوٗرٲنی رٮ۪تہٕ خٲطرٕ پروردگارس۔ کیٛاہ؟ اللہم سلمنا لرمضان۔ یا روز بڑِ بڑِ ؤنِو۔ اَسہِ تھاو سلامت ماہ رمضان خٲطرٕ۔ اَسہِ تھاو سلامت کمہِ خٲطرٕ؟ وسلمہ لنا۔ یا اللہ، سُہ تھاوُن سلامت سانہِ خٲطرٕ۔ سُہ تھاوُن سلامت۔ وسلمہ منا۔ یا اللہ، بیٚیہِ تھاوُن ماہ رمضان اَسہِ پٮ۪ٹھ خۄش، اَسہِ پٮ۪ٹھ رٲضۍ۔ گوٚو ماہ رمضانٕچ رضامندی تہِ چھےٚ ضروٗری۔ یہِ چھُ فِکرِ تران اَمہِ دُعا تلہٕ، یُس دُعا أسۍ ہیٚچھنٲے جناب رسول کریم۔ گوٚو اَتہِ تہِ چھُ فِکرِ تران، پرٛژھِ اللہ تعالیٰ اَتھ ماہ رمضانس، ژٕ کس درٛاکھ رٲضۍ، ژٕ کس درٛاکھ ناراض۔ تمی ہیٚچھنٲیِکھ، اے مسلمانو، منٛگِو بیٚیہِ، اللہم سلمنا لرمضان۔ یا اللہ، اَسہِ تھاو سلامت ماہ رمضان خٲطرٕ۔ وسلمہ منا۔ سُہ تھاوُن سلامت سانہِ خٲطرٕ۔ وسلمہ منا، بیٚیہِ تھاوُن اَسہِ پٮ۪ٹھ خۄش۔ بیٚیہِ کِس جایہِ آمُت، اللہم سلمنا لرمضان وسلمہ لنا وسلمہ منا متقبلا۔ یا اللہ، اَسہِ تھاو سلامت ماہ رمضان خٲطرٕ، سُہ تھاوُن سلامت سانہِ خٲطرٕ، بیٚیہِ کرُن سلامتی سان سٲنِس حقس منٛز قبوٗل۔ بیٚیہِ کرُن سلامتی سان سٲنِس حقس منٛز۔ کُس ماہ رمضان؟ اے مسلمانو، ول وٕچھ روزدار سٕنٛز فضیلت کیٛاہ۔ ول وٕچھ اے روزدارٕ، ژٕ کیٛاہ چھُکھ لبان؟ ول وٕچھ اے روزدارٕ، سحرس وۄتھن والہِ، تریش برداشت کرن والہِ، بۄچھِ برداشت کرن والہِ، ژےٚ چھُے دِل آزوٗدٕ گژھان، فلٲنی، فلٲنی، فلٲنی چھُ دٲلۍ کاو، یہِ چھُ تندرست، أمِس کُن رٹان خۄدا۔ أمِس تہِ چھَنہٕ خۄدایس یہِ دُہٕلۍ کھاو، یُس ہٹا کٹا آسہِ، یُس نہٕ زٲنِتھ مٲنِتھ روزٕ تھاوان آسہِ، روزدار روزان آسہِ۔ خۄدایس چھَنہٕ ضروٗرت یہِ رٹنٕچ، یہِ چھُ پانے پننِس پانس مُصیبتس لاگان۔ أمِس چھُ بوٚڑ تاوَن پٮ۪وان، اکھ اکھ دۄہ چھُ نیران، یہِ چھُ أمۍ سٕنٛدِ خٲطرٕ بوٚڑ مُصیبت، ییٚمِس نہٕ یتھ ماہ رمضانس تٔج قدر کرٕنۍ، ییٚمِس نہٕ لول توٚگ بَرُن، یُس دُنہِکٮ۪ن لوٗکن کھوٗژ، مگر ذوالجلالس کھوٗژ نہٕ کینٛہہ، پروردگارس کھوٗژ نہٕ کینٛہہ۔ معموٗلی بہانن پٮ۪ٹھ ترٛایَن یہِ عظمت والچہِ رٮ۪تس کٔرٕن بے قدری، یِم روزٕ ترٛایَن، یِم نوٗرٲنی روزٕ ترٛایَن۔ ول وٕچھ، اے میانہِ روزدار، ووٚنمَے یہِ زُو، ول وٕچھ، ژٕ کیٛاہ چھُکھ لبان؟ ول وٕچھ، ژےٚ کُس وقار چھُے؟ ول وٕچھ، ژےٚ کُس مرتبہٕ چھُے خۄدایس تہٕ رسوٗلِ خۄدایس نزدیٖک؟ ؤنِو بڑِ بڑِ سٲری سبحان اللہ۔ ول حض بڑِ بڑِ ؤنِو۔ بیٚیہِ کہِ جایہِ آمُت، ماہ رمضان کرِ سفٲرِش روزدارس۔ ماہ رمضان کرِ سفٲرِش۔ وٕچھِو کِتھ پٲٹھۍ چھُ ہُتھ حدیث مبارکس تصدیق گژھان، یتھ واریاہ منکر چھِ۔ فرمووُکھ، اللہ تعالیٰ کرِ قیامت کہِ دۄہ ماہ رمضانس اکھ صورت عطا۔ کیٛاہ دِیس؟ ہیٚکٮ۪س نہ دِتھ؟ تس بڑِ ون۔ اللہ تعالیٰ ہیٚکہِ نہ کُنہِ تہِ چیٖزس بوٗد کٔرِتھ، کُنہِ تہِ چیٖزس نابوٗد کٔرِتھ؟ ہیٚکیٛاہ؟ ییٚلہِ قرآن چھُ ونان زٔمیٖن چھُ گواہ، گوٚو زٔمیٖنس تہِ یی ٲس دِنہٕ۔ پرٛٮ۪تھ کانٛہہ چیٖز چھےٚ گواہ۔ یِم کُلۍ کٔٹۍ کنہِ چھےٚ گواہ، یِم دِن چٲنِس حقس منٛز گوٲہی۔ یِم کن چھِ گواہ، یِم اتھٕ دِن گوٲہی۔ اگر أسۍ یِمن اتھن ٲس ژھانٛڈو، یہِ اتھِ، مگر خۄدایَن تہٕ رسوٗلِ خۄدایَن فرموو، یہِ چھُ حق تہٕ پوٚز۔ یِتھے پٲٹھۍ فرمووُکھ، قیامت کہِ دۄہ دی اللہ تعالیٰ روزن اکھ شکل۔ کیٛاہ دِیَس؟ اکھ صوٗرت دِیَس، اکھ شکل دِیَس۔ کتھ دی؟ بڑِ بڑِ ؤنِو۔ ماہِ رمضان کِس رٮ۪تس۔ اتھ روزدٲری، بڑِ بڑِ ٲسِو دِوان جواب، بیٚیہِ ٲسِو پنٕنۍ اتھٕ یلہٕ تھاوان، پنٕنۍ اتھٕ ٲسِو یکدم دراز کران، پنٕنۍ اتھٕ ٲسِو یکدم تھوٚد تُلان، کیازِ أسۍ چھِ وٕنکیٚنس بارگاہِ خۄداوندی منٛز۔ یُتھُے تہِ مسجد منٛز یِوان آسو، زانُن گژھِ بہٕ چھُس خۄدایہِ سٕنٛدِس دربارس منٛز۔ اتٮ۪تھ گژھِ یوٗت تہٕ تیوٗت دُعاہن منٛز روزُن، پنٕنۍ اتھٕ گژھن دراز کرٕنۍ۔ فرمو، قیامتٕکہِ دۄہ ییٚلہِ اتھ صوٗرت دی اللہ تعالیٰ، یی أکِس صوٗرتس منٛز پروردگارس برونٛٹھ کُن۔ ییٚلہِ پروردگارس برونٛٹھ کُن یی، فرمووُکھ، أتی کرِ یہِ ماہِ رمضانُک رٮ۪تھ، یہِ رمضان، یہِ کرِ پروردگارس برونٛٹھ کنہِ سجدٕ۔ کیٛاہ سا کرِ؟ تس بڑِ بڑِ ؤنِو سبحان اللہ۔ ییٚلہِ سجدٕ کرِ، فرماوان، أتی سپدِ مُخٲطِب اللہ تعالیٰ اتھ ماہِ رمضانس۔ أتی سپدِ مُخٲطِب اللہ تعالیٰ کتھ؟ أتی کیٛاہ ونٮ۪س؟ دپٮ۪س، یا رمضان، سل حاجتک۔ دپٮ۪س، اے ماہِ رمضانا، ون سا بڑِ بڑِ، یا رمضان، سل حاجتک۔ اے ماہِ رمضان، ون بڑِ بڑِ، اے ماہِ رمضان، کر پنٕنۍ حاجت بیان، کر پنٕنۍ حاجت۔ یہِ کتھ پرٛژھِ اللہ تعالیٰ؟ تَلہٕ حض بڑِ ؤنِو سٲری، ماہِ رمضانس۔ وخذ بید من عرف حقک۔ اے ماہِ رمضان، گژھ پچھانُن سُہ یُس ژےٚ پچھانان اوسُے۔ پچھانُن سُہ یُس چون حق زانان اوس۔ پچھانُن سُہ یُس ژےٚ لول بران اوسُے۔ پچھانُن سُہ یُس ژےٚ از دل و جان استقبال کران اوسُے۔ گژھ پچھانُن سُہ یُس خوشی خوشی ژےٚ اوسُے ونان، مبارک ماہِ رمضان آو، صد مبارک ماہِ رمضان آو۔ أتی اوس ونان، یا اللہ، مےٚ دِ ماہِ رمضانس وۄچھِ وٲنجہِ لول برنُک توفیق۔ گژھ پچھانُن، گژھ زانُن، گژھ پچھانُن، کرُس پچھان۔ فرمووُکھ، أتی کرِ ماہِ رمضان محشر کِس سٲرسٕے مٲدانس چکر۔ وَن سا بڑِ بڑِ۔ کتھ کرِ چکر؟ تران چھُ سا فکرِ، اے روزدارا؟ تٔرۍ تَنے فکرِ، زٲنِتھ مٲنِتھ یِمن روزن بے قدری کرن والہِ۔ اے دُہٕلۍ خاوٕ، کُس تاوَن چھُکھ ژھٕنان پانس؟ کُس تاوَن چھُکھ ژھٕنان پننہِ زندگی، پننہِ جوٲنی؟ کُس مصیبت چھُکھ انان پننہِ اتھ زندگی؟ افسوس چٲنِس آسنس پٮ۪ٹھٕے۔ افسوس اگر اللہ تعالیٰ ہن ژےٚ صحت دیُتمُت چھُنے، امہِ پتہٕ چھُکھ معموٗلی بہانہ موٗجوٗب ترٛاوان یہِ روزدٲری۔ افسوس چٲنِس آسنس پٮ۪ٹھ۔ امہِ کھۄتہٕ آسہٲکھٕے نہٕ، سُہ اوسُے بہتر۔ کیازِ خۄدایس نِش گژھہٲکھ نہٕ مُجرِم کینٛہہ۔ معموٗلی معموٗلی چیٖزن پٮ۪ٹھ۔ کینٛہن چھِ پرٛژھان، "ژٕ کۄنہٕ حض روزان روزدار؟" مےٚ چھُ کار بدل، بہٕ ہٮ۪کہٕ نہٕ روزدار روٗزِتھ۔ کینٛہن ونان، "ژٕ کۄنہٕ حض روزان روزدار؟" مےٚ حض چھُ دۄہس اَپُز گژھان، لعنت اَپُز زیٖرِس۔ "ژٕ کۄنہٕ حض روزان روزدار؟" مےٚ حض چھے جِنہٕ کٲم، مےٚ چھے مٔزوٗرۍ، بہٕ چھُسے نہٕ مٔزوٗر ہٮ۪کان روزدار روٗزِتھ کینٛہہ۔ کیٛاہ مٔزوٗر سُنٛد حق کوٚر نا بیان رسوٗلِ کریٖم؟ کُنہِ جایہِ ووٚنکھا تتھ حقس منٛز، مٔزوٗرس أزۍ چھنہٕ روزٕ فرض کینٛہہ، کیٛازِ أمِس چھِ زیادٕ محنت لگان؟ کِتھ پٲٹھۍ چھِو اے کٲشرِو، کُس تاوَن ژھٕنوٕ پانس؟ کِتھ پٲٹھۍ چھِو پانن نوٚو دیٖن بناوان؟ پانس پٮ۪ٹھ چھِو پانے فتوا دِوان۔ وٕچھِو کمن چیٖزو نِش چھِو محروٗم، کمو چیٖزو نِش چھِو محروٗم۔ شیٖنہٕ کنہِ ہٕنٛدۍ پٲٹھۍ چھےٚ یہِ زندگی گلان۔ کیٛاہ جواب دِکھ قبرِ منٛز؟ قبر گٔے دوٗر کی بات۔ تمہِ وِزِ کیٛاہ کرکھ ژٕ، ییٚمہِ وِزِ گۄڈٕ ملک الموت ژےٚ یی؟ تمہِ وِزِ کیٛاہ کرکھ، ییٚلہِ ژےٚ یِم ملک نِیہِ روح نِنہِ؟ ژٕ آسکھ عذابُک مستحق، ژٕ کتھ تاونس لوٚگُکھ؟ ژےٚ کۄس پراپرٹی تہٕ مٔزوٗرۍ دی تَمہِ وِزِ کٔر؟ افسوس، اے سگریٹ چنہٕ والہِ شودٕ، چرسی، یِم سگریٹن پٮ۪ٹھ، چرسس پٮ۪ٹھ چھِ روزٕ دٲری تراوان۔ تاوَن پیٚیہِ نَے، تاوَن چھُے پیوٚمُت ژےٚ۔ ژےٚ چھُے بد دُعا دِوان جبریٖل امیٖن، آمیٖن ہا چھُے کران محمد عربی۔ میانہِ وَنُن اوس سہل۔ ژےٚ چھُے مُصیٖبت ییٚتہِ تہِ تہٕ تَتہِ تہِ۔ تِمن ماجن، تِمن بیٚنٮ۪ن، تِمن زنٮ۪ن، یِم ہٹا کٹا ہی چھےٚ، پہجہِ ہی چھےٚ، مگر روزدار چھنہٕ روزان۔ افسوس۔ فرمووُکھ، یہِ ماہ رمضان کرِ چکر۔ کتھ کرِ چکر؟ تیٚلہِ حض بڑِ بڑِ ؤنِو۔ اللہ اکبر۔ فرماوان، ییٚلہِ یہِ ماہ رمضان نیرِ محشر کِس میدانس منٛز بحکمِ خدا، أتی کرِ چکر مسلمانو، مگر یہِ کس زانہِ ییٚمۍ یہِ زون؟ یہِ کس زانہِ؟ یہِ زانہِ نہ تٔسۍ، ییٚمۍ 3 بجہِ ووٚتھ، کالہٕ شوٚنٛگ تراویح پٔرِتھ تھوٚکمُت اوس، زنٛگن ٲسٕس دگ، کوٚٹھۍ ٲسِس نہٕ وۄتھان، کمر اوسُس نہٕ وۄتھان، نِندرِ ہُنٛد غلبہٕ اوسُس، مگر دوٚپُن، لبیک یا رمضان۔ ؤنِو بڑِ، لبیک یا۔ اے ماہ رمضانا، بہٕ چھُسے حٲضِر۔ یہِ ووٚتھ بستر ترٛووُن، غٲر ٹایمہٕ کھیوٚن تہٕ چیوٚن۔ امہِ موٗجوٗب یہِ چھُ حُکمِ خدا، حُکمِ نبی۔ دۄہس روٗد روزدار، ہل ہل چیٖز تہِ ترٛٲیِن خداے سٕنٛدِ خٲطرٕ۔ اما یہِ روزدٲری کس سا زانہِ؟ تُہۍ ٲسۍ سٲری جوابٕے دِوان۔ کٔتہِ نیٖرِو تیٚلہِ نٮ۪بر؟ یُس جواب نِیہِ مےٚ سۭتۍ، یہِ کس زانہِ؟ یہِ زانہِ روزدارس۔ رۄبن دِوُنس، گژھ سُہ زانُن یُتھ ژےٚ زانان چھُے۔ گژھ سُہ زانُن یُتھ ژےٚ لول بران اوسُے۔ ماہ رمضان نیرِ، معموٗلی کتھا چھنہٕ مسلمانو۔ معموٗلی کتھا نہ چھنہٕ۔ یہِ نیرِ، گتھ کرِ، چکر کرِ۔ کتہِ؟ أتی وۄنۍ ہیو روزدارا ولا، ہیو روزدارا ولا، ہیو روزدارا ولا۔ پکنایہِ ماہ رمضان یِمن سارنٕے روزدارن پانس سۭتۍ۔ اما روزدٲری تہِ چھےٚ یِوان پرٛژھنہٕ۔ آ، شیخ العالمن تہِ ووٚن۔ پر مےٚ سۭتۍ۔ دوٚپُن، معبوٗد پرٛژھیس قۄدرتٕچ زبٲنی۔ چھُکھ نا پران بڑِ بڑِ؟ میانہِ کِنۍ چھُے سوالِ خۄدا، پرکھ نا بڑِ بڑِ؟ ژےٚ چھُنا آر انصاف تہِ یِوان؟ معبوٗد پرٛژھیس قۄدرتٕچ زبٲنی، کٔمۍ کوٗت بوگرُے لول محبت، کٔمۍ کوٗت بوگرُے۔ دپان کُس زانہِ تتہِ ونی خبر کیٛاہ میٲنی، کُس زانہِ تتہِ ونی کیٛاہ خبر میٲنی۔ اسہِ نو زانی لیاقت، اسہِ نو زانی لیاقت۔ تٔمی فرمووُکھ، اگر پَے گژھِ ہا یہِ ماہ رمضان چھُ کیٛاہ، تیٚلہِ گٔنٛزراوہن نہٕ لُکھ دۄہ۔ کانٛہہ کٲشُر تٲریٖخ چھُنہٕ آسان مُسلمانن یاد۔ کٲشُر تٲریٖخ گٔے دوٗر کی بات، رٮ۪تھ چھِنہٕ آسان پتہ۔ آز چھُ اَن پڑھن، جٲہلن، یِم نہٕ زانٛہہ سکوٗل گٔمٕتۍ، یِمن نہٕ بتہٕ ہٕچ رٮ۪تھ تہِ کٔژ چھِ، تِمن تہِ چھِ پتہ آز کٔژِم رٮ۪تھ چھُ، آز کٔژِم دۄہ چھُ۔ کِتھ پٲٹھۍ چھُ گٔنٛزراوان؟ افسوٗس، افسوٗس چٲنِس سونٛچس پٮ۪ٹھ، افسوٗس چٲنِس سونٛچس پٮ۪ٹھ۔ أتی اَنہِ یہِ ماہ رمضان سارنٕے یِمن روزدارن رٔٹِتھ۔ کتہِ اَنٮ۪کھ رٔٹِتھ؟ فرمووُکھ، ییٚلہِ رٔٹِتھ اَنٮ۪کھ، کرٮ۪کھ پیش بارگاہِ خداوندی منٛز۔ اما یہِ کُس سا مٲدان آسہِ؟ تَلہٕ حض بڑِ ؤنِو کُس؟ مول پلزِ نہٕ نیٚچوِس تمہِ گٹہٕ، مول پلزِ نہٕ نیٚچوِس، ییٚتہِ آسہِ آمن خاصن تلواس۔ ییٚتہِ آسہِ آمن خاصن تلواس۔ تتہِ انہِ ماہ رمضان رٔٹِتھ کمن؟ کمن حض انہِ؟ أتی کرِکھ پیش بارگاہِ خداوندی منٛز۔ أتی کرِکھ پیش بارگاہِ۔ أتی کرِ عرض ماہ رمضان، دپٮ۪س، یا اللہ۔ رۄب ونٮ۪س، اے ماہ رمضان، وۄنۍ ییٚلہِ ژےٚ یِم أنۍتھکھ، وۄنۍ کیٛاہ چھُکھ یژھان؟ فرمووُکھ، ماہ رمضان کرِ عرض، یا اللہ، اے میانہِ رۄبہٕ، گۄڈٕ چھُس بہٕ یژھان ییٚمِس روزدارس لاگہٲکھ ژٕ عزتُک تہٕ وقارُک تاج۔ أمِس لاگہٲکھ ژٕ عزتُک تہٕ وقارُک۔ یہِ کس مُسلمانا؟ یہِ کس؟ ژےٚ کیٛازِ چھُے دِل تنگ گژھان؟ ہُہ چھُ دُہٕلۍ کھاو۔ میٲنِس مُلٲزمس کیٛازِ چھُ دِل تنگ گژھان؟ بہٕ چھُس اپارِ، ہُم چھِ پارٹی کران دُہٕلۍ کھاو أنٛدرٕ، یِمو چیٚیہِ چایہِ مۄنُٹھ چوکھ کیک وٲلِکھ یِم رِشوتٕکۍ بۄن۔ اے میانہِ مُلٲزما، ژےٚ وَنَے بہٕ زُو، ژٕ وٕچھ، ژےٚ کیٛاہ چھُے خۄدا دِوان۔ أمِس لاگ گۄڈٕ عزتُک تہٕ وقارُک تاج۔ فرماوان اللہ تعالیٰ دَپٮ۪س، اے روزدٔری، اے رمضان، گژھ، أمِس کرٕ بہٕ پننہِ فضلہٕ کرمٕکۍ 1000 نوٗرٕکۍ تاج عطا۔ ییٚتہِ سٲری آسن پریشان، اتہِ آسن سٲری دپان، خدایا، سون فٲصلہٕ کیٛاہ بنہِ؟ اتہِ درٛایہِ اکھ جماعتا، یِمن اللہ تعالیٰ لاگہِ کیٛاہ؟ چھِو نا ونان مےٚ سۭتۍ؟ تاج لاگہِ کلن، عزتُک تاج، وقارُک تاج۔ امہِ پتہٕ کرِ اللہ تعالیٰ یِہنٛدۍ بٔڑۍ 70,000 گۄناہ معاف۔ امہِ پتہٕ دِیہِ اللہ تعالیٰ یِمن 1000 حوٗر أکِس أکِس روزدارس۔ 1000 حوٗر کرٮ۪کھ عطا۔ أکِس أکِس حوٗرِ آسن 77,000 خٲدِمہٕ سۭتۍ۔ اتہِ آسن وٕنہِ سٲری لُکھ پریشان۔ نفسی، نفسی۔ سٲری آسن ونان، واے خداے، از کیٛاہ فٲصلہٕ گژھِ؟ مگر اتہِ نیرِ اکھ جماعتا، یِمن یہِ اکرام گژھِ۔ امہِ پتہٕ یی یِمن روزدارن عطا کرنہٕ براق۔ کیٛاہ یِیَکھ عطا کرنہٕ؟ امہِ پتہٕ ونٮ۪س اللہ تعالیٰ، دپٮ۪س، اے ماہ رمضان، بیٚیہِ چھا ضروٗرت کینٛہہ؟ بیٚیہِ چھُکھا یژھان کینٛہہ؟ یا رمضان سل حاجتک۔ اے ماہ رمضان، بیٚیہِ چھا ضروٗرت کینٛہہ؟ یہِ ماہ رمضان ونٮ۪س، دپٮ۪س، یا اللہ، یہِ چھُنا اُمتی رسول کریم۔ أمِس دِکھ ژٕ وۄنۍ جنت، مگر أمِس دِ سُہ جنت یتھ جنتس منٛز آسی رسول خدا۔ ختم رسول شہ انبیا، ختم رسول شہ انبیا، خاک درش تاج سرے۔ دپٮ۪س، یا اللہ، یا اللہ، یا اللہ، أمِس دِ سُہ جنت، یتھ جنتس منٛز ژےٚ تھوٚومُت چھُتھ تمام پیغمبرن ہُنٛد سردار۔ فرماو اللہ تعالیٰ ونٮ۪س، اے رمضان، گژھ خۄش، گژھ، أمِس روزدارس کوٚر اَسہِ عطا جنت الفردوس۔ پروردگار عالمین، کرکھ نا اَسہِ تہِ عطا، کرکھ نا اَسہِ تہِ عطا۔ اللهم إنا نسألك جنة الفردوس ونعوذ بك من، ونعوذ بك، ونعوذ بك یا، تُلِو، تُلِو تھوٚد۔ یا، یا۔ فرمایس رۄب، اے رمضان، بیٚیہِ چھا کینٛہہ؟ ماہ رمضان ونٮ۪س رۄبِس، رۄبا، یہِ اوس میون حاجت، چٲنۍ کرامت کتہِ چھےٚ؟ یہِ اوسُکھ ژٕ مےٚ پرٛژھان، یہِ اوس مےٚ حاجت، وۄنۍ ہاوکھ نا ژٕ پنٕنۍ قۄدرت؟ وۄنۍ ہاوکھ نا ژٕ پنٕنۍ؟ اللہ تعالیٰ فرمایس، دپٮ۪س، اے رمضان، گژھ، مےٚ کوٚرمے أمِس روزدارس عطا 100 سۄرخ یاقوٗتٕکۍ شہر۔ 100 سۄرخ یاقوٗتٕکۍ۔ اکھ شہر نہٕ کینٛہہ، شہر حض شہر۔ شہر تٔرۍتو تۄہہِ پانے فِکرِ۔ 100 یاقوٗتٕکۍ سۄرخ شہر، یِمن منٛز زبرجدُک نقشہِ نگار کٔرِتھ آسن، أکِس أکِس شہرس منٛز 1000 1000 نوٗرٕکۍ محل أمِس روزدارس منٛز۔ یہِ انعام، یہِ عزت، یہِ وقار، یہِ برکت، یہِ فیض، یہِ بُلندی، یہِ مرتبہٕ، یہِ رحمت، یہِ مغفرت صرف تہٕ صرف کس؟ روزدار۔ یہِ کس؟ وَن الحمدللہ رب یا شُکُر بنہِ۔ اَسہِ دیُتُتھ ژےٚ توفیٖق، تمی ہیٚچھنٲے رسوٗلِ کریٖم۔ ژٕ ٲسۍ زِ اَمہِ رٮ۪تہٕ خٲطرٕ منٛگان پروردگارس صحت۔ بیٚیہِ ٲسۍ منٛگان، اے رۄبہٕ، یہِ روزدٲری گژھِ مےٚ روزٕنۍ رٲضۍ، یہِ گژھِ مےٚ روزٕنۍ خۄش۔ تمی ؤنِو بیٚیہِ اَکہِ لَٹہِ، اللهم سلمنا لرمضان وسلمه لنا وسلمه منا۔ یا اَسہِ تھاو سلامت ماہ رمضان خٲطرٕ، ماہ رمضان تھاوُن سلامت سانہِ خٲطرٕ، بیٚیہِ تھاوُن اَسہِ رٲضۍ، بیٚیہِ تھاوُن اَسہِ خۄش۔ یُتُے یوت نہٕ کینٛہہ، اے روزدارو، اے مُسلمانو، فرمو قیامت کہِ دۄہٕے کرِ اللہ تعالیٰ یِمن روزدارن دعوت۔ کیٛاہ کرِ؟ اے کھٮ۪ن چٮ۪ن ترٛاوَن والہِ، اے پنُن آرام نِندٕر ترٛاوَن والہِ، فرمو، اے قیامت کہِ دۄہ کری اللہ تعالیٰ روزدارن دعوت، عرشِ معلیٰ کِس سایس تل یی روزدارن ہٕنٛدِ خٲطرٕ دسترخوان ترٛاونہٕ۔ پروردگار عالمیہ، بناوکھ نا اَسہِ تہِ تمہِ دسترخوان، اَسہِ تہِ بناو تمہِ دسترخوانٕکۍ حصہٕ دار۔ دٔپِو یا اللہ۔ روز بڑِ بڑِ ؤنِو۔ یِمن سانٮ۪ن فاقن کر قبوٗلیت روزدٲری ہٕنٛز، یِمن بخش شرفیت روزن ہٕنٛز، یِمن بخش شرفیت روزن ہٕنٛز۔ فرمووُکھ أتی یِن اتھ دسترخوانس پٮ۪ٹھ صرف تہٕ صرف بیہناونہٕ کم؟ أتی یِنکھ رنگہٕ رنگہٕ نعمتہٕ عطا کرنہٕ۔ یِم نعمتہٕ کرن یِم نوش، دپان أتی پیٚیہِ محشر کِس مٲدانس منٛز نظر باقین لوٗکن، یِمن لوٗکن۔ یِم لُکھ ونن، ہا لوٗکو، یِم کم لوٗکھ؟ أسۍ حض چھِ یتھ تاونس لٔگمٕتۍ، أسۍ حض چھِ محشر کہِ مٲدان کہِ ییٚمہِ سختی رٔٹمٕتۍ، أسۍ حض چھِ ییٚمہِ مُصیبتن ؤلمٕتۍ۔ یِم کم سا خۄش نصیٖب لُکھ، یِمن اللہ تعالیٰ ہن یتھ مُصیبتس منٛز، یتھ تاونس منٛز، یتھ مُشکِل وقتس منٛز دعوت کوٚر اور پننِس عرشہِ کِس سایس تل ترٛوونکھ دسترخوان۔ یِمن لوٗکن دِیہِ پانے جواب حضرت اللہ۔ دپہِ، ہا لوٗکو، یِم گٔے تِم لوٗکھ، یِم گٔے یِم دُنیاہس منٛز بوٗزِتھ، ییٚلہِ تِم بوزان ٲسۍ کیٛاہ؟ یا ایھا الذین آمنوا کتب علیکم الصیام کما کتب علی الذین من قبلکم لعلکم۔ تِم ٲسۍ وَنان، لبیک یا رمضان۔ اے ماہ رمضان، ژٕ آکھ، أسۍ چھِ حٲضِر۔ یِم گٔے تِمے لوٗکھ یِمو صبر کوٚر، یِمو کوٚر۔ از چھِ یِمن ییٚتہِ دعوت، یِم نہٕ بے صبرن سۭتۍ روٗدۍ کینٛہہ، یِم نہٕ بے صبرن سۭتۍ روٗدۍ کینٛہہ، یِمو صبر کوٚر۔ اے روزدار، کوتاہ مُبارک چھُے۔ بہٕ کمہِ چانٹہِ کرے ژےٚ مُبارک؟ ژٕ کمو کنو بوزکھ یہِ مُبارک؟ ژٕ کمہِ ٲسہٕ دِکھ مےٚ واپس جواب سلامت؟ امہِ ماہ رمضانٕچ حقیٖقت، معرفت، لطافت، امِچ روحانیت، امیُک فیض، امِچ برکت تگہِ نہٕ اسہِ ہِوٮ۪ن لوٗکن سمجھِنۍ کینٛہہ۔ اے مُسلمانا، یہِ کۭژاہ خۄش قسمتی چھےٚ سانہِ خٲطرٕ۔ اللہ تعالیٰ ہن کوٚر اسہِ یہِ رٮ۪تھ نصیٖب۔ اور امہِ پتہٕ کۭژاہ خۄش قسمتی چھےٚ تِمن، یِمن اللہ تعالیٰ أتی چھُ یتھ رٮ۪تس دِوان روزدار روزنُک توفیٖق۔ مےٚ چھےٚ اُمید، ییٚمہِ یور گژھی نہٕ ژےٚ دِل رنج، ییٚمہِ یور پیٚیی نہٕ ژےٚ کانٛہہ وسواس، ییٚمہِ روز درکھ نہٕ ژٕ جمعہ جمعہ روزٕ کینٛہہ، ییٚمہِ رٮ۪تہٕ درکھ نہٕ ژٕ جنگِ بدرُک دۄہ، فتحِ مکہُک دۄہ، ٲخٕر جمعہُک دۄہ، شبِ قدرُک دۄہ۔ اکھ جماعت چھےٚ یِہوٚے، بہٕ چھسے روزان جمعہ جمعہ روزدار۔ اکھ جماعت چھےٚ، آز چھُ جنگِ بدر، بہٕ روزے روزدار۔ اکھ جماعت چھےٚ، آز چھُ فتحِ مکہ، بہٕ روزے روزدار۔ ہے، کُس دیٖنہ بنوو؟ یِم کتہِ أنِو یِم فتوا؟ قرآنِ مجیدٕے بدلوو۔ جبریٖل امیٖن آے دپان، یِم حُکم ونان چھِ، ییٚمہِ طریٖقہٕ یِم دیٖن اپناوان چھِ، مےٚ کیازِ چھَنہٕ خبر یہِ کر گوٚو نٲزِل؟ جبریٖل امیٖن تہِ آسہِ حیران گژھان، یہِ أسۍ کران چھِ، یوٗت ادلہٕ بدل أسۍ کران چھِ۔ بہرحال، بہٕ کرٕ نہٕ تِمن لوٗکن ہٕنٛز کتھ۔ البتہ ژینہٕ وٕنۍ چھکھ، اشارٕ چھُکھ۔ وۄنۍ زٲنِن وقت غنیمت، وقت زٲنِن غنیمت۔ یہِ وقت نہ چھُنہٕ پتہٕ بَیہِ یِوان۔ رات گئی، بات گئی۔ پگاہ چٲنۍ کھیل ختم، ژٕ لوٚگُکھ تاونس۔ ییٚتہِ کیٛاہ کرو أسۍ؟ بٔڑۍ بٔڑۍ یِم پرو فاتحہ، اوٚڑ گٲنٛٹہٕ دِمو وۄنۍ تتٮ۪تھ۔ پتہٕ کرو گرِ ژوٗرِم۔ تتہِ وٕچھنے ژےٚ، تتہِ وٕچھن ژوٚٹ کِژھ، تتہِ وٕچھن چاے کِژھ، تتہِ وٕچھن لُکھ کۭتیاہ، تتہِ وٕچھن مولوی کُس کُس آو، تتہِ وٕچھن شامس کیٛاہ بتہٕ، تتہِ ونن وازوان کیُتھ۔ یِہوے حال چھُنہ مرگس۔ کتھ کر سا مےٚ سۭتۍ، کِنہٕ بیٚیہِ چھِ کینٛہہ کران؟ پتہٕ وٕچھان پٔژھۍ کم، بستر کتہِ، خیمہٕ کتہِ، بہٕ کوتاہ بوٚڑ ژوٗرِم کرٕ۔ ژٕ گوکھ مٔشِدٕے۔ بوٚڑ بٔڑِم تھاونے 15مہِ دۄہ یاد۔ تمہِ دۄہ تہِ کیٛاہ کرو؟ فنکشنہ کران، أنٛدرٕ پران مولوی صٲب قرآن، بۄنہٕ کنہِ رنان أسۍ کۄکر، کھٮ۪وان رشتہٕ دارا، اکھ بیٛاکھ کتھا۔ ژےٚ چھا کٲنٛسہِ فرصت ژےٚ تھاونَے یاد؟ ژےٚ لتہٕ موٚنٛڈ کٔرہے میٚژ ترٛٲیِتھ۔ ژٕ ییٚلہِ یہِ ژےٚ مۄیتن کوٚرُتھ، تہِ کرنَے نا ژےٚ تہِ۔ یہِ چھُنا دُنیاہُک دستوٗر؟ تھاو گُمان۔ تھاو گُمان، کوتاہ گُمان چھُے تھاوُن؟ تھاو گُمان۔ گٔنٛزراو عیٖد کر یی، کٔژ دۄہ روٗدۍ۔ افسوٗس، افسوٗس، صد افسوٗس۔ بیٚیہِ کیٛاہ کرنَے؟ 40مہِ دۄہ اَننَے وازوان، پتہٕ چھا چیٚٹۍ ژٕ روزٕ کٲنٛسہِ یاد؟ مُمکِن چھُ دی ما نیٚچوٗ مٔنٛزۍ چانہِ نٲے، دی ما اگر آس کُنہِ دۄہ رگہِ ہٲشِم، دی ما مسجد شریٖفس رۄپیہِ 100، أمِس حض پٔرۍزِ دعایہِ مغفرت۔ پتہٕ تھٲے سُہ ہفتس پانس منٛز، مےٚ کٔر مٲلۍ سٕنٛز خدمت، مےٚ دیُت مسجد کیٛاہ؟ 100۔ بیٚیہِ کیٛاہ کرِ یہِ چانہِ خٲطرٕ؟ بیٚیہِ ہیٚکہِ یہِ نہٕ چانہِ خٲطرٕ کٔرِتھ۔ ہیٚکیٛاہ کانٛہہ کٔرِتھ؟ ہیٚکیٛاہ؟ ژٕ ہیٚککھا اَتٮ۪تھ ژٔلِتھ؟ افسوٗس، وقت زان غنیمت۔ مہ کر یہِ گِنٛدٕ باش۔ بوٗزتھا ہو سگریٹ چنہٕ والیا، مہ کر یہِ گِنٛدٕ باش۔ اتھ مٔکرِس چیٖزس پٮ۪ٹھ چھُ روزٕ ترٛاوان، مےٚ چھُ یہِ نشہٕ یِوان۔ تیٚلہِ کیٛاہ فرق روٗز شرٲبِس تہٕ ژےٚ؟ اگر ژٕ ونان چھُکھ شراب چھُ بوٚڑ نشہٕ، سگریٹ چھُنہٕ تیوٗت یہِ نشہٕ کینٛہہ۔ گوٚو ییٚلہِ نہٕ شرٲبۍ چھُنہٕ ہٮ۪کان شراب ترٛٲیِتھ، سُہ کرِ ہا عبادت، سگریٹ وول چھُنہٕ ہٮ۪کان تیٚلہِ کیٛاہ ترٛٲیِتھ؟ بٕڈٕ چھُنہٕ ناس ہٮ۪کان ترٛٲیِتھ۔ بہٕ کیٛاہ چھُسے دۄہس کھٮ۪وان چایہِ کپ زٕ؟ بہٕ روزٕ آرام سان، مےٚ وَن تہٕ ژٕ ترٛٮ۪ن دۄہن روزُن روزدار، مگر ناس دِنہٕ۔ ژٕ ؤنۍ زِ ہا، تیٚلہِ وَنہو خۄدایَس، کوتاہ بنووُتھ اَتھ دیٖنَس مذاق۔ بہٕ کھٮ۪مَے نہٕ پانٛژَن دۄہَن کینٛہہ، تہٕ بہٕ کیٛاہ چھُس کھٮ۪وان؟ ژۄچہِ کھنٛڈ أڑ۔ مگر مےٚ چھُ یہِ مظہر یَتھ تَموکِس، یہِ تَموکھ چھُم نہٕ ترٛاوان۔ اَدٕ ژےٚ ترٛاوو یِہوٚے سۭتۍ، کر تہٕ ؤصیتہ۔ ججیٖرٕے ترٛاوو سۭتۍ تہٕ دام دام، ژےٚ دیٛاناونَے تَتہِ دامٕے پَتہٕ۔ چُٹکٔلۍ دیٖن مہٕ بنٲیِو۔ یہِ چھُ وقت غنیٖمت۔ اگر کانٛہہ کانٛہہ دۄہ عبادت چھُ نہ کران، اگر کانٛہہ کانٛہہ دۄہ اللہ تعالیٰ سٕنٛز عبادت کران چھُ، کانٛہہ حُکم بجا انان چھُ، قسمِ خۄدا چھُ یہِ غنیٖمت۔ ییٚتہِ چھِنہٕ پَیی پگہٕکۍ حالات کیٛاہ آسن۔ تُہۍ چھِو نا وٕچھان کۄس اِروِ ناو چھِ سانہِ کٔشیٖرِ؟ تُہۍ چھِو نا وٕچھان سٲنۍ مولوی واز پرن وٲلۍ زن چھِکھ آسان عیٖذ دۄہن ہِنٛدۍ تکبیٖر پرٕنۍ۔ پس چھکھ نہٕ یِوان، اَتھ چھِ ہٮ۪کان ناد دِوان۔ پتہٕ ٲسۍتن سُہ دیٖنُک دُشمنٕے۔ پتہٕ ٲسۍتن سُہ دیٖنس نٮ۪قراض وایَن وول مُفتیا۔ ہے، پیٚیہِ یہِ چونٛٹھ پتھر، پیٚیہِ یِم نرِ پتھر۔ ژٕ چھُکھا عٲلِم ونان پننِس پانس؟ بیٚیہِ پیٚیہِ تِمن لوٗکن یِم ژےٚ سۭتۍ چھِ، یِم چون بوزن۔ ژٕ چھُکھا کُفرس سۭتۍ پتہٕ پتہٕ پکان؟ ژٕ چھُکھا خۄش گژھان مےٚ چھِ ناد دِوان؟ اے مسلمانو، وقت زٲنِو غنیٖمت۔ ییٚتہِ نہ چھَنہٕ پَیی حالات کیٛاہ آسَن۔ أکیٛاہ یِم 16 دۄہ، اگر أسۍ یِمَن 16 دۄہَن روٗدۍ أسۍ روزدار، شُکُر، گٔے یِم تَتہِ جمع۔ گٔیا جمع؟ گٔیا جمع؟ یِمَن یِم رٲے، تِم کَتہِ اَنَن؟ یُس نہٕ آز مغفرت حٲصِل کَرِ، سُہ ؤنۍتَن اَسہِ، سُہ کَر کَرِ؟ سُہ کر کرِ؟ وٕچھ کوتاہ عظمت وول رٮ۪تھ چھُ مسلمانو۔ حضرت فاروق اعظم رضی اللہ روایت کران، فرمو حضرت رسول کریم صلی اللہ علیہ وسلم، اے شخص ول بوز، کۭتیاہ انعاماتو سۭتۍ چھُے نوازان پروردگار۔ اے غفور الرحیم خدایا، ژٕ کوتاہ مہربان چھُکھ اَسہِ پٮ۪ٹھ، ژٕ کوتاہ رحم تہٕ کریم چھُکھ اَسہِ پٮ۪ٹھ، ژٕ کوتاہ مغفرت کروُن چھُکھ۔ پٔزۍ پٲٹھۍ چھُکھ ژٕ عفو، پٔزۍ پٲٹھۍ چھُکھ ژٕ رحمان، پٔزۍ پٲٹھۍ چھُکھ ژٕ رحیم۔ فرمووُکھ، ییٚلہِ بندٕ بسترس منٛز چھُ آسان شٔنگِتھ، أتی چھُ سحر کھٮ۪نہٕ خٲطرٕ گژھان بیدار، مگر نِندٕر چھُس آسان غلبہٕ۔ نِندرِ ہُنٛد چھُس آسان غلبہٕ۔ أتی چھُ بسترس منٛز لرِ پھِرٕنۍ دِوان، ہُپٲرۍ یپٲرۍ چھُ حرکت کران، یہِ نِندٕر چھُ ژٔلراوان۔ امہِ موٗجوٗب کہِ ماہِ رمضانُک رٮ۪تھ چھُ، مےٚ چھےٚ سحری کرٕنۍ۔ فرموو رسول کریمو، بڑِ پٔرِو حض درود، صلی اللہ علیہ وسلم۔ فرمووُکھ، أمِس چھُ اکھ ملکہ یِوان، أمِس چھُ یِوان از طرفِ حضرتِ، اے روزدارا مبارک ٲسِنَے، بہٕ کرہے میٖتھۍ چانٮ۪ن قدمن۔ ژٕ کوتاہ قۭمتی چھُکھ خۄدایَس نِش۔ رۄبا، بناوکھ نا اَسہِ حقیٖقی روزدار، بناوکھ نا اَسہِ حقیٖقی۔ کم بارک اللہ فیک ورحمک۔ یہِ ملک چھُس ونان، وۄتھو، وۄتھو۔ کیٛاہ چھُس ونان؟ وۄتھ، وۄتھ۔ اللہ تعالیٰ کٔرِنَے برکت عطا، اللہ تعالیٰ کٔرِنَے رحمت عطا۔ وۄتھ، وۄتھ، ترٛاو یہِ نِندٕر۔ وۄتھ، وۄتھ، ترٛاو یہِ نِندٕر۔ ییٚلہِ نِندرِ ہُنٛد غلبہٕ آسی، أتی أنۍزِ یہِ دُعا نظرن تل۔ فرماوان، اَمہِ پتہٕ ییٚلہِ وۄتھان چھُ، اَمہِ پتہٕ چھُ دَپان، بہٕ پَرٕ تہجد نٮ۪ماز پَرٕ۔ فرماوان، ییٚلہِ بستر نِش الگ چھُ گژھان، یہِ بستر چھُ ترٛاوان۔ فرموو رسول کریم، یہِ بستر چھُ دُعا کران، دَپان چھُس، یا اللہ، أمۍ ترٛوو نہ سا بہٕ چانہِ خٲطرٕ، أمۍ ترٛوو نہ سا بہٕ، أمِس کٔرزِ فرشِ مرفوع عطا، یعنی أمِس کٔرزِ جنتُک فرش عطا۔ وَن سا بڑِ بڑِ، بڑِ وَن سٲری۔ کٔرزِ یاد، فرمووُکھ، ییٚلہِ اَمہِ پتہٕ وۄتھان چھُ، کالہٕ چھِنہٕ آسان پَلو کٔڑمٕتۍ، پتہٕ چھُ لباس لاگان۔ ییٚلہِ یہِ لباس لاگان چھُ، یہِ لباس چھُ دُعا کران، دَپان چھُس، یا اللہ، بڑِ بڑِ ؤنِو، أمِس لٲگۍ زِ جنتُک لباس، أمِس لٲگۍ زِ جنتُک لباس۔ اگر مسجد کُن درٛاو، فرمووُکھ، ییٚلہِ نیرِ، اَمہِ پتہٕ چھُ لاگان بوٗٹھ، چھُنا لاگان؟ چھُنا لاگان بوٗٹھ؟ کوتاہ عزت چھُے ژےٚ، کوتاہ مرتبہٕ چھُے ژےٚ، کۭژاہ برکت چھے ژےٚ روزدارا۔ فرموو رسول کریم صلی اللہ علیہ وسلم، یہِ بوٗٹھ تہِ چھُ دُعا منٛگان، یہِ بوٗٹھ چھُ منٛگان، اللہم ثبت قدماہ علی الصراط۔ یا اللہ۔ تُل حض ؤنِو بڑِ بڑِ۔ کۭتیاہ لٹہِ ووٚنمو، کۭتیاہ نافرمان چھِو تُہۍ تہِ۔ امیر سُنٛد اطاعت گٔے اطاعت رسول خدا۔ امام سٕنٛز، مولوی سٕنٛز، کۭتیاہ لٹہِ ووٚنمو بار بار، ٲسۍزیو اَتھٕ ٲسۍتو تھوٚد تُلان، اَتھٕ ٲسۍتو تھوٚد تُلان۔ کیٛازِ چھِو اَتھٕ بنٛد کٔرِتھ بیٚہوان؟ تۄہہِ چھُو نا رٹنس غرض؟ اللہم ثبت قدماہ علی الصراط۔ یا، یا، أمۍ سٕنٛدِ قدم تھاو ثٲبت صراط المستقیمس پٮ۪ٹھ۔ أمۍ سٕنٛدِ قدم تھاو ثٲبت، یعنی کہ اے رۄبہٕ، یہِ تھٲوزٮ۪ن سیٚزِ وَتہِ پٮ۪ٹھ۔ اَمہِ پتہٕ ییٚلہِ سحر کھیٚنہِ بیٚہوان چھُ، یَتھ بانَس کھیٚیہِ، فرماوان، اَمہِ پتہٕ چھُس یہِ بانہٕ تہِ دُعا کران۔ بڑِ بڑِ۔ ہے زور سے۔ خداے سٕنٛز رحمت وٕچھِو، خداے سٕنٛز رحمت۔ میانہِ کَنہِ چھُ أمۍ سٕے خداے سُنٛد قسم، اَتھٕ سُہ تھوٚد تُلِتھ ؤنِو، سبحان اللہ، سبحان اللہ، سبحان اللہ۔ اَمہِ پتہٕ چھُس یہِ بانہٕ کران دُعا۔ یہِ کٔمِس؟ فقط تہٕ فقط أمِس روزدارس۔ دُہٕلۍ خالہ، بہٕ وَنَے نہٕ کِہیٖنۍ، ژٕ وٕچھ پانَے، ژٕ کۭتیو چیٖزو نِش چھُکھ محروٗم۔ اَمہِ پتہٕ چھُ یہِ بانہٕ کران دُعا، دَپان چھُس، یا اللہ، یا اللہ، أمِس کٔرۍ زِ جنتٕکۍ بانہٕ عطا، أمِس کٔرۍ زِ۔ اَسہِ ما چھےٚ پَے آسان؟ أسۍ چھِ وۄتھان، دَپان، أڑۍ روزدار چھِنہ تِتھۍ تہِ، دَپان، بہٕ نہ کھٮ۪مہٕ ہا نہٕ سحرٕے۔ اَڑٮ۪ن وَنان تِمن دروازٕ پھٕٹراوان، ہے، بہٕ نہ کھٮ۪مہٕ نہٕ سحر، دی ترٛیش دامٕے یوت۔ فرمووُکھ، یہوٗدٮ۪ن تہٕ مُسلمانن ہٕنٛدٮ۪ن روزن منٛز چھےٚ فرق صرف تہٕ صرف سحرٕچ۔ مگر ییٚلہِ ژٕ یِم سحرس وۄتھان چھُکھ، سحری کران چھُکھ، ژٕ وٕچھ، ژٕ کۭتۍ ثواب چھُکھ زینان۔ فرمووُکھ، ییٚلہِ اَمہِ پتہٕ وضوٗ کران چھُ، کیٛاہ چھُ کران؟ یہِ وضوٗک آب چھُ دُعا کران، دَپان چھُس، یا اللہ، یا اللہ، یا اللہ، یہِ کَرُن ساروی گۄنہو نِش بری۔ رۄبِ کریٖمہ، یہِ جماعت تہِ کَرُن، یہِ جماعت کَرُن بری۔ اغفر ذنبی، اغفر ذنبی، اغفر ذنبی۔ نبی۔ گۄنہن، سانٮ۪ن گۄنہن، سانٮ۪ن گۄنہن۔ دپان چھُس، یا اللہ، بیٚیہِ کرُن یہِ پاک، بیٚیہِ کرُن یہِ۔ فرماوان، ییٚلہِ نمازِ خٲطرٕ کھڑا گژھان چھُ، چاہے گرس منٛز، چاہے مسجد منٛز، أتی چھُ دعا کران یہِ نماز۔ کیٛاہ دعا چھِ کران؟ اللهم وسع قبره ونور حجرته وزد رحمته۔ یا اللہ۔ بس بڑِ بڑِ ؤنِو۔ یا اللہ۔ أمۍ سٕنٛز قبر کٔرِزِ سٮ۪ٹھاہ وسیع۔ پروردگار عالمین، اسہِ سارنٕے قبر، اسہِ سارنٕے قبر۔ آ، سۄ قبر، سۄ قبر أتی تری فکرِ، یتھ متعلق فرماوان شیخ العالم شیخ نور الدین حدیثس کوٚرُن کٲشِر پٲٹھۍ ترجمہٕ۔ دوٚپُن، کینٛژن قبر چھے ہوے زن شیرے، کینٛژن قبر چھے، کینٛہہ گٔے صاحبو چانے، کینٛہہ گٔے زیرے۔ یا ہے بڑِ بڑِ ؤنۍتو، نہ بڑِ ؤنِو سٲری۔ یا أمۍ سٕنٛز قبر کر وسیع، أمۍ سٕنٛز قبر کر، ونور حجرته۔ یا أمۍ سٕنٛز قبر کٔرزِ منور، أمۍ سٕنٛز قبر کٔرزِ، وزد رحمته۔ یا بیٚیہِ کٔرزٮ۪س، وَن سا بڑِ بڑِ، زیادٕ زیادٕ رحمت عطا۔ بیٚیہِ کٔرزٮ۪س زیادٕ زیادٕ۔ گوٚو اگر وَنو روزدار سُنٛد وۄتھُن، پکُن، بِہُن، کھیوٚن چیوٚن، ٹِکُن، شۄنٛگُن، آرام، تجارت، یہِ سورُے چھُ یتھ رٮ۪تس منٛز أمۍ سٕنٛدِ خٲطرٕ عبادتٕے عبادت۔ دُعہٕے دُعا۔ ؤنِو سٲری الحمدللہ۔ أتی چھُ اللہ تعالیٰ فرماوان یِمن سارنٕے چیٖزن واپس، من قضاء ومن الاجابة۔ ہاں، دعا کرن والیو، ون بڑِ بڑِ، تُہُنٛد دعا آیہِ قبوٗل کرنہٕ۔ ہاں، سوال کرن والیو، تُہُنٛد سوال آیہِ قبوٗل کرنہٕ۔ یہِ تۄہہِ ووٚنوٕ، تہِ سورُے کوٚر مےٚ أمۍ سٕنٛدِس حقس منٛز قبوٗل۔ خدایا، رحمت دریائے ازاں قطرۂ ما را تمام، ازاں قطرۂ ما را۔ یا اَسہِ دِ گۄڈٕ پننِس رحمتس، اتھ بٔڑِس رحمتس۔ مسلمانو، امی ذوق تہٕ شوقہٕ ٲسۍزیو عبادت کران۔ پروردگار عالمین، یِم سانہِ روزٕ کر قبوٗل، سانہِ نمازٕ کر قبوٗل، منٛگہٕ منٛگ کرن قبوٗل۔ یِم نہٕ روزدار روزان زٲنِتھ مٲنِتھ، تِمن کر ہدایت، تِمن دِ روزدار روزنُک توفیق۔ یِم بیمار چھِ، تِم کرُکھ تندرست، تِمن تہِ دِ روزدار روزنُک توفیق۔ آز چھُ 16ہِم ماہ رمضان، پگاہ چھُ 17ہِم، یعنی پگاہ چھُ جنگِ بدر، یۄس عظیٖم فتح مسلمانن نصیب گٔے۔ اللہ تعالیٰ کٔرِن ییٚمہِ یور تہِ مسلمانن ہمیشہِ کامیاب کامیاب۔ کفر کٔرِن ذلیل و خوار، کٲفرن کٔرِن ذلیل و خوار۔ بدرٕ کٮ۪ن صحابہ صٲبن ہٕنٛز فضیلت۔ اکہِ دۄہ آو جبریل امین علیہ السلام در خدمت رسول اقدس صلی اللہ علیہ وسلم۔ أتی کوٚرُن عرض، یا رسول اللہ، یِمن بدرٕ کٮ۪ن صحابہ صٲبن کیُتھ حض چھِو تُہۍ سمجھان ساروی مسلمانو منٛز؟ ساروی صحابہ صٲب منٛز کیُتھ حض چھِو یِمن بدرٕ کٮ۪ن صحابہ صٲبن سمجھان؟ فرمووُس رسول کریٖم صلی اللہ علیہ وسلم، اے جبریل، بدرٕکۍ صحابہ صٲب چھِ تمام صحابہ صٲبو منٛز، تمام کائنات کیو مسلمانو منٛز افضل۔ وَن سا بڑِ بڑِ۔ جبریل امیٖنن کوٚر عرض، یا رسول اللہ، یِمو ملٲیکو بدرٕ کٮ۪ن صحابہ صٲبن سۭتۍ سُہ بدرُک جنگ لوٚڑ، أسۍ تہِ چھِ عرشس اندر سمجھان تِم ملٲیک ساروی ملکو منٛز افضل۔ اتھ سۭتۍ سۭتۍ چھُ پگاہ سانہِ بیٚکِس روحٲنی ماجہِ ام المومنین حضرت عائشہ صدیقہ رضی اللہ تعالیٰ عنہا ہُنٛد تہِ دۄہ۔ یہِ چھےٚ سٲنۍ عظیٖم روحٲنی موج حضرت عائشہ صدیقہ رضی اللہ۔ یہِ فرماوان، ان جبریل جاء بصورتها في خرقة حرير خضراء إلى النبي صلی اللہ علیہ وسلم۔ فرماوان، حضرت جبریل امین آو در خدمت رسول اقدس صلی اللہ علیہ وسلم، سبز ریشمی پلو ہیتھ۔ کیٛاہ آو؟ سبز ریشمی پلو ہیتھ، اور أتھۍ سبز ریشمی پلوس منٛز ٲس میٲنۍ تصویر، أتھۍ منٛز ٲس میٲنۍ شکل۔ کۄس حض فرماوان؟ سٲنۍ روحٲنی موج حضرت عائشہ صدیقہ رضی اللہ تعالیٰ۔ أتی ییٚلہِ یہِ سبز ریشمی لباس، یہِ سبز ریشمی پلو دیُتُن رسول کریمس، یہِ کٔمۍ دیُت؟ جبریل امین۔ اتھ منٛز ٲس عائشہ صدیقہ سٕنٛز شکل۔ أتی کوٚر جبریل امیٖنن عرض، فقال إن هذه زوجتك في الدنيا والآخرة۔ یا رسول اللہ صلی اللہ علیہ وسلم، یہِ حض چھےٚ تُہنٛز اہلیہ، یہِ حض چھےٚ تُہنٛز زوجہ محترمہ، دُنیاہس منٛز تہِ ٲخرتس۔ یہِ سوٗز اللہ تعالیٰ ہن جبریل امینس سۭتۍ یِہے عائشہ صدیقہ رضی اللہ تعالیٰ عنہا، یِہُنٛدُے دۄہ چھُ پگاہ، یِم سٲری دۄہ چھِ عظمت وٲلۍ۔ علم عرفان سٕے اندر ممتاز۔ پٔرِو مےٚ سۭتۍ یِم زبان۔ علم عرفان سٕے اندر ممتاز، عائشہ صدیقہ نبی سُنٛد راز، عائشہ صدیقہ نبی سُنٛد راز۔ تس چھُ جبریل پران صد تسلیم، تس چھُ جبریل پران صد تسلیم۔ عائشہ صدیقس چھُ عقل سلیم، عائشہ صدیقس چھُ عقل سلیم۔ صلی اللہ علیک، اللہ۔ یا نبی چار کر حض چار۔ اللہ۔ یا نبی، اسہِ حض آیہِ فریادی۔ ژےٚ سوائے حالہِ دِل بہٕ کس باوٕ۔ ری اللہ۔ لا اللہ۔ سٲری بڑِ بڑِ تُل قلم لیکھ مےٚ آزٲدی۔ سبز بُردے یمن بہٕ کڑی تو حضیرہ رحمتٕچ نظر۔ ہزاراں درود و ہزاراں سلام۔ ہی سلام۔ اغفر ذنبی۔ سٲلِم ٲسۍ أمِس 550 رۄپیہِ دعا کرنہٕ خٲطرٕ۔ تار زدنی رزقی ذات۔ واقبل۔ پروردگار عالمیٖن، سانٮ۪ن گۄنہن کر مغفرت، لۄکٹٮ۪ن بڑٮ۪ن گۄنہن کر مغفرت، پوشیدٕ گۄنہن کر مغفرت، ظٲہِر گۄنہن کر مغفرت۔ سانہِ روزٕ قبوٗل، سٲنۍ انفاق قبوٗل، سانہِ نماز قبوٗل، منٛگ منٛگ کرٕنۍ قبوٗل۔ از یس یہِ حاجت آسہِ، یس یہِ مطلب تس تہِ روا، یِم بیمار تِمن شفا، یِم مریض تِمن دوا۔ پروردگار عالمیٖن، کورِ مالٮ۪ن ستر، گوٚبرٕ مالٮ۪ن ستر، عیال بارن یٲری، بے روزگارن کار، بے اولادن اولاد، بے ہدایتن سوٗکھ ہدایت۔ دعایہِ شفا خٲطرٕ عبدالحبیب پرے 100 رۄپیہِ۔ پروردگار عالمیٖن، شفایہِ کٲمل کرُکھ، شفایہِ کٲمل کرُکھ۔ تُہنٛدٮ۪ن گرن منٛز، میٲنِس گرس منٛز یِم بیمار تِمن شفا، یِم مریض تِمن دوا۔ بیٚیہِ چھِ 550 رۄپیہِ آمٕتۍ دعا خٲطرٕ۔ پروردگار عالمیٖن، ییٚمہِ حاجتہٕ، ییٚمہِ نیتہٕ سوٗزمٕتۍ چھِن، رۄبِ کریٖمہ، تِم حاجت کرُس روا، تِم مطالب کرُس روا۔ تۄہہِ تہٕ مےٚ سان، حٲضرن سان، قلم تانہِ محمد سان، صلی اللہ علیہ وسلم۔ بیٚیہِ چھِ دعایہِ مغفرت خٲطرٕ 500 رۄپیہِ آمٕتۍ۔ پروردگار عالمیٖن، ییٚمۍ سٕنٛدِ نیتہٕ دِتمٕتۍ چھِ، تس کر مغفرت۔ جنت الفردوس کرُس، جنتٕچ نعمژٕ کرُس، کروٹ کروٹ کرُکھ جنت، کُشادٕ قبر کرُکھ، کُشادٕ قبر کرُکھ، مشکل کرُکھ سہل تہٕ آسان۔ پروردگار عالمیٖن، تمام قلم تانہِ محمدس کر مغفرت، تُہنٛدٮ۪ن تہٕ میانٮ۪ن امواتن سان، سانٮ۪ن جد اجدادن سان۔ پروردگار عالمیٖن، اگر کانٛہہ بنٛد چھُ آزاد کرُن، آزاد چھِ ترقی درجات، مشرفی دیٖدار، کٔشیٖرِ ہٕنٛدِس نارس گُلزار، کٔشیٖرِ ہٕنٛدِس نارس گُل، تُہنٛدِس تہٕ میٲنِس نارس گُلزار۔ پروردگار عالمیٖن، یِہُنٛد ماہِ رمضان ژےٚ قبوٗل کوٚرُتھ، اَسہِ تہِ کر تِمن منٛز۔ پروردگار عالمیٖن، یِمن ژےٚ مغفرت کوٚرُتھ، اَسہِ تہِ کر تِمن منٛز۔ سون اہل و عیال کرُس۔ یِم یِنہٕ وٲلۍ دۄہ چھِ، پروردگار عالمیٖن، یِم دِزِ اَسہِ سلامتی سان درنُک توفیٖق، صحیح نیک نیتی سان درنُک توفیٖق، یِمن دِزِ اَسہِ لول برنُک توفیٖق۔ مُمکِن چھُ یِنہٕ وول جمعہ ما آسہِ ٲخٕر جمعہ، مُمکِن چھُ۔ پتہٕ کُس جمعہ چھُ یہِ؟ اتھ پٮ۪ٹھ چھُ ڈاوُٹ۔ مُمکِن چھُ نوٚوُے جمعہ ما آسہِ ٲخٕر جمعہ، یہِ چھَنہٕ مگر پَے۔ تہٕ بیٚیہِ کِس جمعہس پٮ۪ٹھ ہیٚکِو نہٕ ترٛٲیِتھ کینٛہہ، تیٚلہِ یِیہِ نوٚو جمعہٕے ٲخٕر جمعہ ماننہٕ۔ تَمہِ دۄہ چھُ انتظامیہ کمیٹی ییٚتہِ نٮ۪ماز تھٲومٕژ 2:30 بجہِ۔ جمعہ دۄہ انشاءاللہ الرحمن یی 2:30 بجہِ نٮ۪ماز ادا کرنہٕ۔ بیٚیہِ گژھِ جمعہ دۄہ مسجد شریفس منٛز سُلہِ سُلہِ یُن۔ حدیث مبارک چھُ ابو داوودس اندر، ییٚمۍ جمعہ دۄہ غسل کوٚر، بڑٕ صحیح طریٖقس منٛز کوٚرُن غسل، امہِ پتہٕ آو جلد جلد مسجد شریفس منٛز اول وقتس منٛز، پیدل آو، سوارِ کٮ۪تھ آو نہٕ کینٛہہ۔ امہِ پتہٕ بیوٗٹھ امامس قریب۔ کتٮ۪تھ بیوٗٹھ؟ امامس قریب بیوٗٹھ۔ امہِ پتہٕ بیوٗٹھ غورٕ سان، ہوشہٕ سان خطبہٕ بوزنہِ۔ فرمووُکھ، أکِس أکِس قدمس پٮ۪ٹھ گوس، أکِس أکِس قدمس پٮ۪ٹھ گوس اکہِ اکہِ ؤری کٮ۪ن روزن ہُنٛد ثواب۔ ییٚتہِ چھِنہٕ أسۍ 30 دۄہن ہٮ۪کان دٔرِتھ، ییٚتہِ چھُ أکِس أکِس قدمس پٮ۪ٹھ کوتاہ ثواب؟ زن اوس أکِس أکِس ؤریس روزدار، اکہِ اکہِ ؤری کٮ۪ن روزن ہُنٛد ثواب چھُ تس، یُس جمعہ دۄہ آو سُلہِ سُلہِ، أتی بیوٗٹھ ممبرس قریب، أتی بوزُن خطبہٕ۔ وآخر دعوانا أن الحمد لله رب العالمين۔ السلام علیکم۔